السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ تُہنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق شیٚیِمہِ جمٲژ ہٕنٛز، ییٚمیُک عنوان چھُ سونٛتھ، یا یَتھ وَنو موضوٗع تہِ۔ تہٕ موضوٗع اَمیُک چھُ سونٛتھ۔ سونٛتھ چھُ تۄہہِ پَتہ، سونٛتھ چھُ آسان، یِم چھِ، یہِ ہسا یہِ سونٛتھ، ہرُد یا یِتھَے کٔنۍ چھِ، یِم چھِ آسان ژور موسِم ؤرِیَس منٛز۔ تہٕ سونٛتھ چھُ آسان گۄڈٕنِکٮ۪ن ترٛٮ۪ن رٮ۪تَن منٛز، یا مارٕچ، اپریل تہٕ مے، یا فروری تہِ أڑہنا۔ تہٕ یِتھَے کٔنۍ چھِ آسان ژور ژور رٮ۪تھ چھِ آسان، یہِ ترٛےٚ ترٛےٚ رٮ۪تھ چھِ آسان اَکھ اَکھ سیٖزَن۔ سونٛتھ تہِ چھُ آسان ترٛےٚ رٮ۪تھ۔ تہٕ گۄڈٕنیُک چھُ، ییٚتہِ چھِ کینٛہہ الفاظ دِتھ پٮ۪ٹھ کَنۍ۔ لَرِ، لَرِ گوٚو، یہِ ہسا یہِ لَرِ چھِ وَنان مکانَن۔ نِندرِ ہَتٮ۪ن، نِندرِ ہَتٮ۪ن گٔے یِم زَن شۄنٛگمٕتۍ آسَن، نِندرِ ۂتۍ، مطلب یِم زَن نِندٕر کھٔژمٕژ آسہِ یا نِندٕر آسٮ۪کھ ترٛٲومٕژ۔ پانٛژال، پانٛژال گوٚو، پانٛژال گٔے بٔٹھۍ، پہاڑ، پہاڑ۔ پیٖر پنچال، یَتھ پیٖر پنچال چھِ وَنان، کوہہِ پیٖر پنچال یا کوہہِ ہِمالیہ، یِتھَے کٔنۍ چھُ پانٛژال اَکھ پہاڑ۔ تہٕ وۄنۍ چھُ اَسہِ یہِ، یہِ چھِ نظم اَکھ، تہٕ نظم چھَنہٕ یِوان پَرنہٕ کینٛہہ، نظم چھِ یِوان گٮ۪ونہٕ۔ لہذا گۄڈٕ گٔے اَمِچ ماڈل ریٖڈِنٛگ، یَتھ تُہۍ وَنان چھِو انگریزی منٛز۔ کُلہِ پتہٕ کُلے آو رنٛگ چھِکراوان، تھرِ پتہٕ تھرِ مُشکاوان آو۔ کُلہِ پتہٕ کُلے آو رنٛگ چھِکراوان، تھرِ پتہٕ تھرِ مُشکاوان آو۔ لرِ پتہٕ لرِ ژاو بَر مُژراوان، سونٛتھ آو گُل پھۄلراوان آو۔ باغن منٛز ژاو داغ بُلراوان، نِندرِ ہَتٮ۪ن وُزناوان آو۔ پانٛژالن ہُنٛد ڈٮ۪کہٕ وُشناوان، سونٛتھ آو گُل پھۄلراوان آو۔ یمبٕر زلہٕ نٔے مَس مُژراوان، لَوٕ ۂتہِ کوسُم چھاوان آو۔ جاناوارن ساز ہیٚچھناوان، سونٛتھ آو گُل پھۄلراوان آو۔ کُلہِ پتہٕ کُلے آو رنٛگ چھِکراوان، تھرِ پتہٕ تھرِ مُشکاوان آو۔ تہٕ یہِ اوس عنوان سونٛتھ۔ تہٕ یہِ ییٚمۍ زَن لیوٗکھمُت چھُ، یُس زَن اَمیُک شٲعر چھُ، گٮ۪وَن وول چھُ، تٔمِس چھُ ناو ارجن دیو مجبوٗر، ارجن دیو مجبوٗر۔ تہٕ اَمہِ پَتہٕ چھِ کینٛہہ اَمِکۍ الفاظ معنی۔ تہٕ اَمیُک مۄخصر معنی وَنہٕ بہٕ تۄہہِ۔ کُلہِ پَتہٕ کُلہِ آو رنٛگ چھِکراوان۔ گوٚو، ییٚلہِ ہسا سونٛتھ یِوان چھُ، یِمَن کُلٮ۪ن چھُ سبزار پھیران۔ تھرِ پَتہٕ تھرِ مُشکاوان آو۔ یِم زَن پوشہٕ کُلۍ چھِ آسان، وغٲرٕ چھِ آسان، تِمَن چھِ مُشک پھیران، پوش ہٮ۪وان نیران، مطلب پھٕلے لَگان۔ لَرِ پَتہٕ لَرِ ژاو بَرٕ مُژراوان۔ دَپان سٲری ہسا چھِ گژھان ہُشار۔ تمام گَرٕ وٲلۍ چھِ بیدار گژھان۔ اوٚتام آسان شیٖنَس منٛز نِندٕر ترٛٲومٕژ، تہٕ وۄنۍ چھِ اَمہِ پَتہٕ ہٮ۪کان پَنُن پَنُن کٲم کار کَرُن۔ سونٛتھ آو، گُل پھۄلراوان آو، یہِ ہسا آو، گُل گٔے پوش۔ سونٛتھ ہسا آو، یہِ ہسا، اَمہِ سۭتۍ ہسا پھٕلے لَگان پوشَن، باغن لَگان پھٕلے۔ باغن منٛز ژاو داغ بُلراوان، نِندرِ ۂتٮ۪ن وُزناوان آو۔ دَپان باغن منٛز یِم زَن داغ ٲسۍ لٔگمٕتۍ، وَندَن ٲسۍ دِتمٕتۍ شیٖنہٕ سۭتۍ، یِم ہسا چھِ آسان، اَمہِ سۭتۍ ہسا چھِ یِم بُلان۔ نَیہِ سَرٕ چھِ یِمَن، توٚتام چھِ باسان ہوٚکھمٕتۍ یِم باغ، نَیہِ سَرٕ چھِ یِمَن زُو زٮ۪تہٕ پھیران، نٔے باسان، یِم چھِ نَیہِ سَرٕ زِندٕ گژھان۔ نِندرِ ۂتٮ۪ن وُزناوان آو۔ تہٕ سونٛتُک یُس زَن واو چھُ، اَمہِ سۭتۍ ہسا چھِ نِندرِ ۂتۍ تہِ ہُشارٕ گژھان۔ پانٛژالن ہُنٛد ڈٮ۪کہٕ وُشناوان۔ اَمہِ پَتہٕ اوٚتام چھِ آسان زٔمیٖن تہِ یِہوٚے، یہِ ہسا یہِ باسان کیٛاہ، زَن مۄردٕ گٔمٕژ۔ تہٕ اَمہِ پَتہٕ ہسا یا شِٹھیمٕژ۔ تہٕ اَمہِ پَتہٕ ییٚلہِ سونٛتُک وُشنیر پھیران چھُ، اَمہِ پَتہٕ ہسا چھِ یِم کۄہ تہِ وُشنان۔ سونٛتھ آو، گُل پھۄلراوان آو۔ دَپان پانٛژالن ہُنٛد ڈٮ۪کہٕ وُشناوان، تَمیُک مطلب گوٚو پٔٹھٮ۪ن تہِ ہسا پھیوٗر وُشنیر۔ تہٕ سونٛتھ آو، گُل پھۄلراوان آو۔ سونٛتھ ہسا آو تہٕ پوشَن ہسا لٔج پھٕلے۔ یمبٕر زل نٔے مَس مٕژراوان۔ یمبٕر زل تہِ گٔے پوش۔ تہٕ بیٚیہِ ہسا چھِ یمبٕر زل بیٚیہِ وَنان، یِم ؤرزل وَنان چھِ، لۄکٕٹۍ، مطلب، یِتھ کٔنۍ اَنان بہٕ أسۍ، یہِ ہسا یہِ۔ یمبٕر زلنٕے مَس مُژراوان، لَوٕ ۂتۍ کوسُم چھاوان آو۔ یمبٕر زل تہِ چھُ پوش، کوسُم تہِ چھُ پوش۔ دَپان یِمن ہسا چھِ، یِمن کیٛاہ چھِ کران کٲم؟ یِمن مَس مُژراوان۔ مَس مُژراوان گوٚو یِتھ کٔنۍ تُہۍ چھِو وٕچھان، گُلاب چھُ گۄڈٕ آسان کَتھ منٛز؟ ٹوٗرِس منٛز۔ پَتہٕ ییٚلہِ سُہ نٮ۪بر نیران چھُ، باسان چھُ أمِس ہسا وول کنٛگوٗز، أمِس ہسا، یہِ ہسا مَس ہسا مُژرووُکھ أمِس۔ لَوٕ ۂتۍ کوسُم چھاوان آو۔ دَپان صُبحٕکۍ یِمن زَن تازٕگی منٛز چھِ آسان یِم پوش، یِم کِتھ چھِ آسان زۄتان، یِم ہسا چھِ چھاوان، سونتَس منٛز یِوان بوزنہٕ۔ جاناوارن ساز ہیٚچھناوان۔ دَپان وَندَس چھِ آسان جاناوار تہِ زَن شۄنٛگِتھ، مگر سونٛتھ ییٚلہِ آو، یِم ہسا چھِ بولہٕ بوش پَنُن ہٮ۪وان، سُلے وۄتھمٕتۍ آسان، کران چِریوٗ چِریوٗ پَنُن بولہٕ بوش کران تمام جاناوار۔ سونٛتھ آو، گُل پھٔلراوان آو۔ سونٛتھ ہسا آو، گُل پھٔلراوان، اَمہِ سۭتۍ ہسا، مطلب، لٔج گُلَن پھُلَے، پوشَن لٔج پھُلَے۔ تہٕ اَتھ صوٗرتَس منٛز کوٚر اَسہِ یہِ ہسا یہِ نظم مُکمل۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ اِنشاء اللہ پَگاہ کَرو أسۍ اَمِچ یہِ ہسا یہِ مشقی سوالات۔ تہٕ یِتھ کٔنۍ گوٚو یہِ نظم مُکمل۔ السلام علیکم۔